پولس تام ٹھیک بٹ وِد آؤٹ چینجِنٛگ یور پاتھ تۄہہِ چھُ نیرُن سٹریٹ ٹھیٖک چھا تُہۍ کھٔسِو پَتہٕ سٹریٹ وہاں پٮ۪ٹھ اَکھ رُکنا تۄہہِ چھُ واپَس یُن تُہۍ تھٲیزیو سٲری دھیان یِم زٕ گژھن یِم نیرَن سٹریٹ مگر یِمَن دۄہَن چھِ ریس یِم کو پونٛسہٕ ناو اوس پول کیٛاہ چلو حظ ریڈی وَن ٹوٗ اینٛڈ گو بَس شَباش اَتھ کیٛاہ وٕچھِو تۄہہِ اَتھ منٛز وٕچھِو تُہۍ تۄہہِ وٕچھِو زٕ لٔڑکہٕ گٔے یِمو کٔرٕکھ ریس یِمو کٔرٕکھ موشَن آن سٹیٹ پاس ٹھیٖک اگر أسۍ یِہُنٛد سِٹیپ مانو کہِ یہِ گوٚو اَکھ میٖٹَر سَپوز یِہاں سے وہاں تَک 50 میٖٹَر ہیٚن یِمو کیٛاہ کٔرِکھ 50 میٖٹَر کیٛاہ کٔرِکھ 50 میٖٹَر مگر یِمو منٛز کٔمۍ کٔرۍ گۄڈنٮ۪تھ دوٚیِم کُس اوس یِمَن دۄہَن ہٕنٛز ڈِسٹَنس کَرنہٕ ہٕنٛز کیٛاہ فرق ٲس گوٚو یِمو کٔرٕکھ اِکوَل ڈِسٹَنٕس اِن اَن ایٖکوَل ٹایم کیٛاہ کٔرٕکھ اِکوَل ڈِسٹَنٕس اِن اَن ایٖکوَل ٹایم اَتہِ وَنو أسۍ کہِ فٔسٹ کُس آو کٲشِر پٲٹھۍ وَنو أسۍ یہِ زُبیر کیٛاہ پوٚو تیز اَتھ خٲطرٕ چھِ فِزِکٕس منٛز ٹٔرٕم آمٕژ یوٗز کَرنہٕ سپیٖڈ گوٚو اگر أسۍ اَتھ فِزِکٕس لینٛگویج منٛز پَرو أسۍ وَنو تیٚلہِ دَ سپیٖڈ آف زُبیر واز مور دین دَ سپیٖڈ آف عُمر ٹھیٖک کیٛازِ یُس یہِ ڈِسٹَنٕس ٲس یہِ کٔر زُبیرَن کَم ٹایم ہُم کیٛاہ کٔر اب ہمارے پاس اور ایک بَچہ تھا اس کا نام ہے مسلم سُہ کوٚت گوٚو یا یہِ پوٚت مسلم اوس صُبحٲے درٛامُت چَکرَس یا چَکر کٔرِتھ أمۍ سُنٛد اَکھ سِٹیپ چھِ اَسہِ کَنسِڈَر کوٚرمُت کوتاہ اَکھ میٖٹَر کۭتیٛاہ میٖٹَر کٔڑِتھ ژےٚ اَکھ ہَتھ تہٕ دَہ چھِ أمۍ کٔڑۍمٕتۍ سَپوز مےٚ ٹایم کَرٕ بہٕ چیٚک سَپوز 1 ہَتھ تہٕ 10 میٖٹَر چھِ أمۍ کٔڑۍمٕتۍ 30 سیٚکَنٛڈَن کٔژَن سیٚکَنٛڈَن سیکنڈ کا ایک پٔر یوٗنِٹ میٖنٕز پٔر پٔر سیکنٛڈ گوٚو جو أسۍ ڈِسٹَنٕس ٹرٛیوٕل کی 110 میٖٹٲرٕس لیکِن کِتنے سیکنڈَس منٛز 30 سیکنٛڈ اَسہِ کیٛاہ چھِ کَرُن أکِس سیکنٛڈَس کوٗتاہ کوٚرُن تیٚلہِ کیٛاہ ٲس أمِس سپیٖڈ یعنی سپیٖڈ میٖنٕز أکِس سیکنٛڈَس أکِس سیکنٛڈَس کۭژاہ میٖٹر اوس أمۍ کٔڑمٕژ ہَمے کیٛاہ کَرنا ہے ڈِسٹَنٕس ڈِوایڈ باے ٹایم گوٚو 110 ڈِوایڈ باے 30 110 ڈِوایڈ باے 30 دیٹ وِل بی نِیَر ایباوُٹ 3 پویِنٛٹ سَمتھِنٛگ ٹھیٖک اگر أسۍ وَنو 3.6 سَپوز 3.6 تہٕ تیٚلہِ وَنو أسۍ تیٚلہِ کیٛاہ چھِ أمِس سپیٖڈ ٲسمٕژ 3.6 پٔر سیکنٛڈ ویری گُڈ مُرسلیٖن کی سپیٖڈ کیٛاہ تھی 3.6 میٖٹٲرٕس پٔر سیکنٛڈ شاباش انہو نے جو 50 میٖٹَر کی ڈِسٹَنٕس ٹرٛیوٕل کی 50 کِتنے میٖٹَر کی تِم کَتھ پاتھَس پٮ۪ٹھ گٔے سپیٖڈ مُرسلیٖن کی پاتھ ہمیں معلوٗم یعنی أمۍ کٔر ڈِسٹَنٕس أمۍ سٕنٛز کٔر سپیٖڈ مگر یِمو یُس یہِ ٹرٛیوٕل کٔر ڈِسٹَنٕس یِمو کٔرٕکھ یِنے پٔٹِکیوٗلَر پاتھ سَپوز یِمَن ہَسا لٔگہِ 15 میٖٹَر 10 سیکَنٛڈَن کٔژَن سیکَنٛڈَن یِمَن کیٛاہ ٲس سپیٖڈ شاباش مگر تُہۍ ؤنِو مےٚ یِہٕنٛز سپیٖڈ منٛز تہٕ یِہٕنٛز أمۍ سٕنٛز سپیٖڈ منٛز کیٛاہ فرق چھِ شاباش فرق بَلو یِم گٔے أکِس پٔٹِکیوٗلَر ڈایریکشَن منٛز یُس یِہٕنٛز یہِ سپیٖڈ ٲس یِمَن یہِ موشَن ٲس یہِ ٲس یِہٕنٛدِ پٔٹِکیوٗلَر ڈایریکشَن یُس یِم سٕنٛز یہِ موشَن یُس یِم کٔر تَتھ ٲس گٔے پٔٹِکیوٗلَر ڈایریکشَن اس کی موشن کو ہم سپیٖڈ میں کلکولیٹ کر سکتے ہیں یِم سٕنٛز موشن تہِ چھِ أسۍ کَران اِن دیٹ لینٛگویج آف سپیٖڈ کلکولیٹ مگر فرق کیٛاہ چھِ یِمَن دۄن منٛز کینٛہہ وٕچھ سپیٖڈ وِداوُٹ ڈایریکشَن یِم وٕچھ سپیٖڈ وِتھ ڈایریکشَن دَ سپیٖڈ وِتھ ڈایریکشَن اِز کال دِ وِلاسٹی دَ سپیٖڈ آف دیٖز ٹوٗ بایِز کین بی کالڈ ایز وِلاسٹی ہُتھ ہیٚکو نہٕ وِلاسٹی ؤنِتھ اِن دیٹ ویری موشن تَتھ منٛز چھِنہٕ ڈایریکشَن پَتہ گوٚو سپیٖڈ وِداوُٹ ڈایریکشَن دیٹ اِز سپیٖڈ آیہِ بات سَمٕجھ مگر سپیٖڈ وِتھ ڈایریکشَن دیٹ اِز کالڈ ٹھیٖک